اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بچو، سون موضوع چھُ آز رُباعیات۔ جماعت چھِ نٔیمہِ ہٕنٛز۔ آز چھُ اَسہِ لیکھُن اَمیُک سوالن ہُنٛد، رُباعی سوالن ہُنٛد جواب۔ رُباعی کتھ شعر زٲژ چھِ ونان؟ سوال چھُ، رُباعی کتھ شعر زٲژ چھِ ونان؟ رُباعی چھِ عربی زبٲنۍ ہٕنٛدِ عربی لفظ منٛز درٛامُت، ییٚمیُک مطلب ژور چھُ۔ کیٛاہ چھُ اَمیُک مطلب؟ ژور۔ رُباعی چھِ تَتھ ژُمِصری شعر زٲژ وَنان۔ ژور مِصر، یَتھ ژور مِصر آسان۔ ژُمِصری گوٚو ژور مِصر آسان۔ یَتھ منٛز گۄڈٕنِکِس، دوٚیمِس تہٕ ژوٗرمِس مِصرَس ہیُوُے قافیہ چھُ آسان۔ گۄڈٕنِکِس، دوٚیمِس تہٕ ژوٗرمِس، ترٛیٚیمِس نہٕ کینٛہہ، ژوٗرمِس چھُ آسان ہیُوُے قافیہ، پٔتِم لفظ چھِ آسان تَتھ ہیُوُے۔ اَتھ منٛز چھِ مُکمل خیال مۄختصر پٲٹھۍ باونہٕ یِوان۔ رُباعی منٛز چھِ مذہبی، اخلٲقی تہٕ قومی موضوع خاص پٲٹھۍ ورتاونہٕ یِوان، حالانکہ اَتھ منٛز چھِنہٕ موضوعٕچ کانٛہہ پابندی۔ سوال نمبر 2 چھِ، غفار ژٕے چھُکھ رُباعی منٛز کیٛاہ چھِ شٲعر منٛگان تہٕ کس چھِ منٛگان؟ کیٛاہ چھِ منٛگان تہٕ کس چھِ منٛگان؟ جواب چھُ، غفار ژٕے چھُکھ رُباعی منٛز چھِ شٲعر بخشن ہار خۄدایس گُنہن بخشٲیِش منٛگان۔ خۄدایس گۄنہن بخشٲیِش منٛگان۔ سوال نمبر 3 چھِ، جاے کٔرہم رُباعی منٛز کُس چھُ پنٕنۍ دٔلیٖل ونان تہٕ کیٛاہ چھُ ونان؟ جاے کٔرہم، یہِ کُس چھُ ونان؟ یہِ کُس چھُ ونان؟ رُباعی منٛز کُس چھُ یہِ ونان؟ جواب چھُ، جاے کٔرہم رُباعی منٛز چھُ گۄلاب پننہِ دٔلیٖل ونان زِ تھرِ پٮ۪ٹھ ژٔٹِتھ اوس لولہٕ سان تھزرس سجاونہٕ، مگر تھرِ نِش جُدا گٔژھتھٕے روو مےٚ مُشُک تہٕ حُسن۔ ییٚلہِ ہسا بہٕ تھرِ پٮ۪ٹھ اوسُس، بہٕ آس ژَٹنہٕ، پَتہٕ کیٛاہ آس تھاونہٕ؟ سجاونہٕ۔ لولہٕ سان تھزرَس پٮ۪ٹھ آس سجاونہٕ۔ مگر ییٚلہِ بہٕ تھرِ پٮ۪ٹھ ووتُس، مےٚ کیٛاہ روو؟ مُشُک تہٕ حُسن۔ خوٗبصوٗرتی تہِ رٲوٕم، مُشُک تہِ رووُم۔ ؤتھرِ ؤتھرِ پیوس ہٲیِتھ۔ یُس یہِ گۄلاب چھُ، اگر یہِ تھرِ پٮ۪ٹھ آسہِ، یہِ روزان چھُ تھرِ پٮ۪ٹھٕے ہیوٗوُے۔ مگر ییٚمہِ ساتہٕ یہِ تھرِ پٮ۪ٹھ آو والنہٕ، اَکھ پیوٚو یہِ ؤتھرِ ؤتھرِ ؤسِتھ، یہِ پیوٚو ہٲرِتھ۔ تہٕ بیٚیہِ روو اَتھ مُشُک تہٕ خوٗبصوٗرتی تہٕ رٲوٕس۔ سُہ گۄلاب رنٛگ روٗد نہٕ اَتھ کِہیٖنۍ۔